علی کی مستی ہے، میرے ضمیر کی بستی اسی سے بستی ہے، میرے ضمیر کی بستی اسی سے بستی ہے۔ یہ میری ضد نہیں، ذاکر صاحب غور فرمائیں، یہ میری ضد نہیں، وحدت کا حکم ہے محسن، یہ میری ضد نہیں، وحدت کا حکم ہے محسن، علی نہیں تو عبادت بھی بت پرستی ہے۔ ماشاءاللہ، ماشاءاللہ۔ وۄنۍ چھُس بہٕ مدعو دعوت دِوان جناب شائق حسین صٲبس کہِ تِم یِن ڈائسس پٮ۪ٹھ کرن نعتِ رسول مقبول صلی اللہ علیہ وآلہ وسلم پیش۔ جناب شائق حسین صٲب بشانِ خاتم الانبیاء محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم بآواز بلند تر صلوات۔ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. گۄڈٕ پرو أسۍ برائے تعجیل ظہور امام زمان عجل اللہ تعالیٰ فرجہ الشریف آواز بلند۔ يا محمد، يا محمد، يا محمد۔ ایسی عزت آپ نے پائی کہ بس، یا محمد، یا محمد۔ کی شب اسریٰ خدا نے وہ پذیرائی کہ بس، یا محمد، یا محمد۔ یُس یہِ بس چھُ، اَتھ پٮ۪ٹھ کٔرۍزیو تُہۍ غور، بس۔ تہٕ اَمہِ پتہٕ چھُنہٕ کِہیٖنۍ۔ ایک پل میں مصطفیٰ کو عرش پر بلوا لیا۔ ایک پل میں مصطفیٰ کو اپنے گھر بلوا لیا، اپنے بندے کی خدا کو ایسی یاد آئی کہ بس، یا محمد، یا محمد۔ گنتے گنتے تھک گئی تاروں کی نازک انگلیاں، گنتے گنتے تھک گئی تاروں کی نازک انگلیاں۔ ارے مصطفیٰ کے ہیں زمیں پر اتنے شیدائی کہ بس۔ یا رسول اللہ۔ دیکھ اب بھی وقت ہے۔ نا نعوذ باللہ پیغمبر اسلام چھُ، اَسہِ ہیوٗ اِنسان، یہِ چھُ تِمن خٲطرٕ یہِ مِصرٕ۔ دیکھ اب بھی وقت ہے، دامن نبی کا تھام لے، ورنہ کل محشر میں ہوگی ایسی رسوائی کہ بس۔ یا محمد، یا محمد، یا محمد۔ شعر بطور خاص چھُ، یہِ چھُ سُہ واقعہ، ییٚمہِ دۄہ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام شۄنٛگۍ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس بسترس پٮ۪ٹھ۔ کیٛاہ ووٚنمُت أمۍ شٲعرن؟ ایک دن میں لکھنے بیٹھا تھا شب ہجرت کا حال۔ ایک دن میں لکھنے بیٹھا تھا شب ہجرت کا حال۔ کیا کہوں یارو، مجھے بھی ایسی نیند آئی کہ بس۔ چھُ بیٛاکھ شعر چھُ، ییٚمہِ ساتہٕ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامن ضرب لٲے مرحبا۔ کِتھ پٲٹھۍ چھُ شعرس منٛز أمِس سٲلِم لیوٚکھمُت؟ کاٹ کر مرحب کو پہنچی جب زمین پر ذوالفقار، کاٹ کر مرحب کو پہنچی جب زمین پر ذوالفقار، شہپر جبریل سے فوراً صدا آئی کہ بس۔ یا محمد، یا محمد، یا محمد۔ شعر بطور خاص جناب فاطمہ زہرا سلام اللہ علیہا شانس منٛز۔ مول لی خالق نے جنت کے عوض کچھ روٹیاں۔ مول لی خالق نے جنت کے عوض کچھ روٹیاں۔ فاطمہ کے مال کی تھی اتنی مہنگائی کہ بس۔ یہِ ؤنۍزیو یا زہرا۔ نعرۂ عصمت۔ یا زہرا۔ زور سے چھِ جناب زہرا سلام اللہ۔ نعرۂ عصمت۔ یا زہرا۔ نعرۂ عصمت۔ یا زہرا۔ برشانِ صدیقۃ الکبریٰ فاطمہ زہرا سلام اللہ علیہا بلند تر صلوات۔ مول لی خالق نے جنت کے عوض کچھ روٹیاں، ارے فاطمہ کے مال کی تھی اتنی مہنگائی کہ بس۔ یا محمد، یا محمد۔ میں نے جلتی دھوپ میں جب چھیڑ دی نعتِ رسول، میں نے جلتی دھوپ میں جب چھیڑ دی نعتِ رسول، رحمتوں کی ہر طرف ایسی گھٹا چھائی کہ بس۔ یا یا محمد۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سُنٛد ناو چھُ، یہِ چھُ قبرِ ہٕنٛدِ فشار نِش دِوان نجات۔ ییٚمہِ ساتہٕ أسۍ پگاہ قبرِ منٛز کرن سوال، تَمہِ ساتہٕ کیٛاہ گژھِ؟ کِتھ پٲٹھۍ شٲعر ونان، ان فرشتوں نے ابھی پوچھا ہی کیا تھا اے سروش، ان فرشتوں نے ابھی پوچھا ہی کیا تھا اے سروش، دفعتاً میرے سرہانے سے صدا آئی کہ بس یا محمد، یا محمد۔ ایسی عزت۔